شب پٔرۍ مےٚ ییٚتہِ واریاہ اِنشاءاللہ۔ تہٕ یہِ چھُ گۄڈٕنِچ مجلِس مےٚ۔ واریاہ لَٹہِ کریو یِمو کوٗشِش، پَتہٕ آو نہٕ اِجازت۔ اِنشاءاللہ آز پرُژھ، دیُت اِذن فاطمہ زہران تُہٕنٛدِس خدمتَس منٛز۔ سردی چھےٚ، توکُن نظر کٔرِتھ تہٕ تَمیُک علاج چھُ مےٚ نِش اِنشاءاللہ۔ تُہُنٛد مدد گژھٮ۪م آسُن۔ وَن مول۔ دلیل ماکھ زن ہدا۔ دلس کوٹھن پٮ۪ٹھ بیٚہمو جزا شفیع روزِ۔ جزا۔ اللهم صل على محمد وآل محمد۔ وَن مول دلیل مخزن ہدا۔ دب دِتھ سٲری ونان جزا شفیع روزِ۔ جزا۔ صلوات۔ اللهم صل على محمد۔ ییٚمۍ سُنٛد ناو ہیوٚت، ییٚمۍ سُنٛد ناو ہٮ۪مہٕ، یا اللہ، قسم چھُے أمۍ سٕے جنابس۔ اَسہِ سارنٕے مُتُل توٚتام، یوٚتام نہٕ کرو حج بیت اللہ واتو، یوٚتام نہٕ حج کرکھ نصیب پروردگار، یوٚتام نہٕ مدیٖنٕچ زیارت کرکھ نصیب، واتکھ یِمن جاین انشاءاللہ۔ گنجے سخاوت، یُتھ تۄہہِ طاقت آسہِ تھوٚد نِنَس خۄدایو۔ کوزایہِ رحمت رسول۔ اللهم صل على محمد۔ دۄہ اَکہِ اوس منٛز مسجدِ محرابس دِتھ تھر پایو سُہ بُلند۔ اللهم صل على محمد وآل محمد۔ حضرت زہرا تھٲونو یہِ پرُن قبوٗل۔ مسجد منٛز جناب رسول اللہ محرابس چھُ تھر دِتھ ذِکرِ منٛز چھُ مشغوٗل۔ تام کیٛاہ گوٚو؟ ؤلِو اَتھ دروازس پٮ۪ٹھ گژھو أسۍ۔ دوٚپُس، یا رسول اللہ، واسطہٕ چھِ کورِ فاطمہ زہرا، واسطہٕ چھِ مظلوٗمِ کربلا۔ واریاہ چھِ بیمار چھِم در نظر، التماس چھَم کوٚرمُت۔ ییٚتہِ یُس بیمار، ییٚمِس حاجات، بطفیلِ فاطمہ زہرا، ییٚمے وقتہٕ کَرُکھ شفاے کٲملہ۔ آمین یا اللہ۔ توٚتُے ووت۔ مرد پیرا فقیرا۔ تَلہٕ حظ یِتھَے کٔنۍ گژھو أسۍ تہِ۔ پایو رَٹہِ جناب حضرت۔ اللهم صل على محمد وآل محمد۔ عرض کر یا نبی، مشکلہ آمُت چھُم یا نبی۔ مہمہ چھُم برسر بے پر، بوٗزتوم دادے، بہٕ چھُس بے۔ رسول خدا آو برونٛہہ کنہِ۔ ییٚلہِ أمۍ ووٚن مےٚ کیٛاہ چھُ مُشکِل، رسول خدا چھُ ودان۔ کیٛازِ؟ تٔمِس آو کربلا یاد۔ تٔمِس آو جناب زہرا سُنٛد دربار یاد۔ یا رسول، ژےٚ سوا کوٚت گژھو یا رسول؟ نہ ودان ودان ونو، مہمہ چھُم برسر، بہٕ چھُس بے۔ کورِ مٲلۍ چھِ مجلسہِ منٛز، بٮ۪مار چھِنا؟ ؤلِو، ؤلِو، ودان ودان ہا گژھو دروازس تل۔ ژےٚ سوا کوٚت گژھو یا نبی؟ مہمہ چھُم برسر، بہٕ چھُس بے۔ مشکل چھنا یا نبی، مہمہ چھُم برسر۔ نہ تیٚلہِ گژھِ وزنٕچ آواز گژھٕنۍ۔ بہٕ چھُس بے۔ أمۍ کوٚر سوالٕے تیُتھُے۔ رسوٗلِ خۄدا چھُ ودان، چھُس بہٕ کورِ مول قرض دار، کٔڑتو مُرادے، بہٕ لگہٕ مو نثار۔ کورِ مٲلۍ چھِم نا مجلس۔ ییٚلہِ نظر کٔرٕن أمِس کورِ مٲلِس کُن، یہِ ما آسہِ رسوٗلِ خۄدایَن ووٚنمُت؟ پانو شامُک بازر یاد آم۔ چھُس بہٕ کورِ مول قرض دار، بہٕ لگہٕ مونِس۔ قرار ہیٚیِو۔ چھُس کورِ مول قرض دار، یا رسول اللہ، ژےٚ سوا کوٚت گژھ؟ چھُس بہٕ کورِ مول قرض دار، بہٕ لگہٕ مونِس۔ بحقِ فاطمۃ الزہرا، خدا کٔرِن سٲنۍ مُشکِل تہِ آسان۔ آمین یا اللہ۔ مرثی چھم طویل۔ وۄنۍ چھُم نہٕ فِکرے تران بہٕ کوٚت گژھٕ۔ طویل کُس چھُ؟ جناب رسول خدا بِہِتھ۔ واقعہ چھو تۄہہِ پَیی۔ یہِ ترٛاوو أتی سورُے۔ تسلی کران رسول خدا أمِس سٲیلس۔ سٲری چھِ جمع، کاہ what لٔج اَتہِ۔ کاہ what. یعنی یِمو ظٲہری ایمان اوس اوٚنمُت رسول خدایس۔ تام یِمے بِہِتھ چھِ رسول خدایس، دروازٕ ژاو شیر، یہِ چھُ نارٕ ژھٹان، یہِ چھُ آواز دِوان۔ یِمن زن کمزوری ٲس، یِم ژٔلۍ، یِمو تھوو دوٗر قدم۔ یِمو زن ایمان اوس اوٚنمُت رسول خدایس، تِم ژٔلۍ۔ تِہُنٛد دِل اوس پھۄلان، دوٚپُکھ، أمِس آسہِ حاجات۔ توے آو حاجتہٕ کِس دروازس پٮ۪ٹھ۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ معٲفی دِزٮ۪م، کُنہِ ساتہٕ آسہِ وقت، سورُے ہٮ۪کان پٔرِتھ۔ تہٕ بہرحال، یہِ چھُم اگر ییٚتہِ زیٹھراوان تہٕ یہِ بَنٮ۪م بُتھِ مسلہٕ۔ توے تبرُکن کَتھ اَمے سۭتۍ۔ اَمہِ پتہٕ جناب أتھۍ قٲلیٖنس پٮ۪ٹھ بیوٗٹھ، یَتھ پٮ۪ٹھ رسول اللہ چھُ۔ کلام کوٚرُن رسول خدایس سۭتۍ۔ یہِ آو نہٕ کٲنٛسے سمجھ أمۍ کیٛاہ ووٚن۔ اَمہِ پتہٕ پھیوٗر رسول خدا، دوٚپنکھ، ییٚتہِ چھا سلمان، ییٚتہِ چھا ابوٗ ذر، نیٖرِو ییٚمِس شیرس سۭتۍ۔ شیر چھُ برونٛہہ برونٛہہ، پتہٕ پتہٕ چھِ یِم۔ ٲخٕر وٕچھُکھ دروازٕ اکھ قُبا دوٗرِ۔ اَتھ دروازس تل دِژ أمۍ شیرن بیٚیہِ نار، آواز۔ دروازٕ گوٚو واہ، یہِ ژاو اندر، ہُم روٗدۍ نیٚبرٕ کنہِ۔ یۄس أمۍ آواز دِژ، یِہوٚے چھِ آواز گژھان قُبہٕ پٮ۪ٹھ۔ بۄن چھُ یِوان دروازس لیکھنہٕ۔ لیکھنہٕ کیٛاہ چھُ یِوان؟ بسم اللہ الرحمن الرحیم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولی اللہ ووصی رسول اللہ صلی اللہ علیہ وسلم۔ وخلیفتہ بلا فصل۔ الہی پروردگارا، چھِ پیشی پنجتنِ پاک سانٮ۪ن گۄنہن کر گُزران۔ آمین۔ سٕنٛدِ ثواب سۭتۍ آغہٕ صٲبٕنۍ قبر کر پُر نوٗر۔ آمین۔ یِمو آز تام یہِ دٲیرٕ زِل تھوٚو، آز چھِنہٕ اَسہِ منٛز، تِہنٛزٕ قبرٕ کر پُر نوٗر۔ آمین۔ یا اللہ، واسطہٕ چھِ حضرت زہرا سُنٛد، ییٚتہِ یُس جوان بیمار یا یتھ مجلسہِ منٛز بیمار، مستوراتن منٛز بیمار، در نظر بیمار، ییٚمے وقتہٕ کرُکھ شفاعت۔ آمین۔ یِم چھِ دروازٕ، دروازٕ چھُ بنٛد، تہٕ اَمہِ پتہٕ کٔرٕکھ اَتھ دروازس کُن نظر۔ زیانہِ پرن اصحاب سپٕدۍ فتح یاب۔ دَب دیٖزِ وسیع فضا۔ وُچھُکھ تہٕ باغا وسیع۔ اللهم صل على محمد وآل محمد. سُہ زن روضۂ رضوان۔ ہے، یوٗت تۄہہِ طاقت چھُ نا تھوٚد وننس، تِم ونن طوبیٰ سایو۔ تمیُک پرٛٮ۪تھ سرود طوبیٰ۔ اللهم صل على محمد. تتھ منٛز کثرت تیُتھ پُر نوٗر۔ سٲری ونن مولا سٕنٛدۍ ناو مولٲیی پٲٹھۍ۔ تمیُک سایو آفتاب تمیُک۔ اے خدا واتنٲوِنو مدیٖنہٕ مےٚ سان۔ تیٚلہِ چھو مولا سۭتۍ، اگر تُہۍ بخل کٔرِو، آیم نہٕ وُنہِ برابری۔ یِم پٔتۍ کِنۍ چھِ، یِم سٲری ونان تمیُک سایو، تمیُک سایو۔ یہِ آواز گژھِ مدیٖنہٕ واتٕنۍ۔ آفتاب تمیُک۔ اللہ اکبر، کثرا چھُ نوٗرٲنی۔ خدا کٔرِن اَمے نوٗرٕ سۭتۍ سٲنۍ دِل منور۔ آمین یا اللہ۔ ٲسۍ دپان آے کوٚت پرٛژھو کس کران سایو، تِم ٲسۍ کران۔ جزا دِنو فاطمہ۔ ییٚلہِ نوٗر آو، اوسُکھ یِوان۔ اَتھ چھُ دَب دیُن کران سایو۔ اوٚتام کھوٗژۍ أڑۍ دِنَس، نہ بیٚیہِ دِمو۔ کران سایو، تِم ٲسۍ کران۔ انشاءاللہ دپوس، یا اللہ، واسطہٕ چھی أمسٕے جناب رسول خدایس۔ تِکیٛازِ یُس اکھ کانٛہہ چیٖز گۄڈَے سوزِ، امانت تھایہِ خدایس نِش، یہِ چھُ محفوٗظ۔ دپوس، یا اللہ، اَسہِ پوٚر ساروٕے وُنۍ ییٚتہِ کلمہٕ۔ احتضار وِزِ آسہِ شاندس پٮ۪ٹھ کانٛہہ، تہِ زانہِ خدا۔ یہِ کلمہٕ چھِ امانت سون، ژےٚ نِش تھاوان أسۍ یتھ مجلسہِ منٛز۔ ییٚلہِ اَسہِ احتضار آسہِ، یا اللہ، واسطہٕ دی حضرت زہرا، تَمہِ وِزِ دیٖزِ اَسہِ واپس، انشاءاللہ۔ صلوات پَرو۔ اللهم صل على محمد۔ ییٚلہِ اندر ژاے، نوٗر چھُ وٕچھان، دوٚپُکھ، وۄنۍ کوٚت گژھو؟ وۄنۍ کوٚت گژھو؟ تانۍ جوانا برونٛٹھ کُن یِیہِ۔ سروِ آزادے سۭتۍ سُے نِیہِ۔ جوان آو نوٗرٲنی برونٛہہ کُن، دوٚپنَکھ، گابرِو، پٔکِو مےٚ سۭتۍ۔ تانۍ جوانا برونٛٹھ کُن یِیہِ۔ جوانن چھِ دِری مولا سٕنٛز اگر ژھۄپہٕ کران۔ سۭتۍ سُے نِیَکھ سروِ آزادے، سۭتۍ سُے نِیَکھ۔ گابرِو مےٚ، پٔکِو مےٚ پتہٕ پتہٕ۔ درٛاے یِتھٕے ذہنس منٛز۔ ییٚلہِ مسجدِ منٛز درٛاے، دٔچھنہِ طرفہٕ اوس اَمہِ ساتہٕ امیر المومنین علیہ۔ اللهم صل على محمد۔ تختا وٕچھُکھ، اَتہِ کیٛاہ وٕچھُکھ؟ بار تخت سلیمان وٕچھُکھ، علی بٲیِس ایجاد، دوٚپُکھ چھُ بے شک علی۔ اللهم صل على محمد وآل بہرحال، تۄہہِ دِیہِ جزا فاطمہ زہرا۔ اَتہِ یہِ چھُ دروازٕ حضرت زہرا سُنٛد۔ اَتہِ چھُنہٕ کٲنٛسہِ کانٛہہ وَنہِ مےٚ توٚگ نہ، میٛانہِ کھۄتہٕ چھُ بۄنہٕ کَنہِ اَصٕل، یِم میٛانہِ کھۄتہٕ ہٮ۪کَن ؤنِتھ۔ تُہۍ چھِو وۄستاد، تۄہہِ منٛز کیٛاہ پَرو أسۍ؟ أسۍ ؤتھۍ راتھ مرثی پَرنہِ۔ کُنہِ جایہِ گژھِ ہیوٚر بۄن، سُہ چھُ آسان پَتہٕ پَکناوُن برونٛہہ، تَتھ چھُنہٕ توجہ دیُن کِہیٖنۍ۔ مقصد چھُ اَسہِ قبوٗلیتَس۔ فاطمہ زہرا گژھِ قبوٗل کَرٕنۍ۔ أکسٕے اگر کَرِ، أسۍ گژھو رستگار اِنشاءاللہ۔ ییٚلہِ نظر کٔرٕکھ، دِل پھوٚلُکھ، اَتہِ وٕچھُکھ کُس؟ اللہ اکبر، مشکل کشا، امیر المومنین۔ کرن سلام، شاہ مرحبا کرے، سورُے مُرادے تورے وَنہِ۔ صل على محمد وآل محمد۔ تام پھیوٗر أمِس سٲلِس کوٚر علی مردُن۔ اللہ اکبر۔ دِل نیٖزِ کربلا۔ دوٚپُس، یا مولا، برداشت گٔے نہٕ۔ زینب ناو لگوے نا کن۔ تانۍ ہاوان سٲیلس کھسان۔ کوٚرہس ارشادے، تُل یوٗتاہ ہے۔ تۄہہِ کر سا وَنٕنۍ حظ بیٚیہِ اَکہِ لَٹہِ؟ مولا۔ سورہ دِکھ نا امام حسین ناو؟ تۄہہِ آو سمجھ؟ مےٚ ووٚن گۄڈَے، اَتھ دروازَس تَل گژھو أسۍ۔ یہِ مرثی چھِ ییٚتھۍ رٮ۪تَس منٛز یِوان مخصوٗص، کیٛازِ ییٚتھۍ رٮ۪تَس منٛز کوٚر سکھر امام حسین۔ تُل یوٗتاہ ہے۔ ییٚمہِ جایہِ دُگا دِمو یا حسین۔ یا حسین، یا حسین۔ کورِ مول قرض دار، دما کٔنی کریو۔ تُہنٛدِ سُے کورِ مٲلِس امام حسین۔ امام حسین مظلوم۔ امام حسین روزِ رٲضی۔ تُہنٛدِ سٕے کورِ مٲلِس امام حسین۔ کربلا کتھ کعبس۔ ییٚتہِ رٮ۪تس منٛز سکھریو حسین۔ امیُک مطلب گوٚو، نوٚمنٕے دۄہن چھِ خط واتان۔ بس آس نام لیکھِکھ امام حسین۔ یِوان وزنہٕ سان، دوٚگا دِیِو امام حسین۔ ییٚلہِ امام حسینس بس آس نام لیکھان، سیاہ کوٗفی روے سیاہ۔ میٲنِس پانس کُن گٔے زِ نہٕ وَدُن کٔرِتھ۔ لیکھنس یا حسین، عالمٕکۍ سایو چھِو تُہۍ عالم۔ ہیہات۔ خدایو، چھُ حجتے۔ امام حسین پران۔ سُہ چھُکھ زہرا سُنٛد جانِ جگر۔ خدایو، نواسے رسول۔ تۄہہِ چھا دِل ییٚتہِ؟ ییٚلہِ حسینن یہِ پوٚر، دوٚپُن، بانو، زینبس زٔجیٖر کرن بانو، کربلا دربلا گژھکھ دعوت دِمہٕ بہٕ زوارن، دعوت دِمہٕ بہٕ بیمارن، دعوت دِمہٕ یِمن کربلا شوق آسہِ گژھنُک۔ اگر ہیٚکن ییٚلہِ کٔرِتھ، ادٕ اوس تِمن خۄدان زار زار۔ سورُے آسنا برونٛہہ کُن۔ سورُے آسنا برونٛہہ کُن۔ سورُے آسنا برونٛہہ کُن حسین۔ وۄنۍ کس پیاران چھُکھ میانہِ جوان ہیٚکہِ استاد لین کٔرِتھ۔ خدا واتنٲیِس کربلا، تِمن خطر پران زار زار۔ ووتُے، ووتُے۔ آز پانو۔ یہِ وَدُن دوٗریو۔ یہِ کٔمۍ بوٗز؟ یہِ بوٗز زینبن۔ چٲنۍ وَدنن جاکھ دِنہِ۔ تِکیٛازِ وَدان؟ حُسینَن کوٚر کلام، زینب بیٖٹھ پتھر۔ دوٚپنَس، بیٚنہِ، مےٚ چھُنہٕ پَنُن لگان۔ اما گژھکھ حیران۔ بیٚہہ میٲنۍ اولاد۔ کیٛاہ پیوٚو حُسینَس یاد؟ ژےٚ أسیٖر کرنَے۔ ہے، تَگان چھا بدرٕچ آواز؟ پھر وَنَے جلالے بادشاہ۔ ییٚلہِ حٲجی چھُنہ نیران، سُہ چھُ رۄخصتس گژھان۔ حُسینس چھُ نیرُن۔ کوٚت گوٚو؟ یہِ گوٚو روضے رسول اللہ۔ وۄنۍ ژاو رۄخصتس روضے رسول اللہ۔ اے زانہِ جناب زینب پانہٕ شام۔ شامُک بازر یاد آمُت۔ صدا آیو۔ اللہ اکبر۔ دوٚپُس، بٕڈِ بابا، ضروٗری بٕڈِ بابا۔ ہاے، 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 ہاے۔ ہاے، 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 ہاے۔ واے خداے۔ واے خداے۔ ہاے، ہاے۔ دوٚپنَس، بٕڈِ بابا۔ واے، واے۔ آے، واے خدایا۔ واے خدایا۔ ہاے، ہاے، ہاے۔ یا حسین۔ واے خداے۔ واے خداے۔ واے خداے۔ واے خداے۔ جناب۔ زیوٗٹھ پہمتھ رٔٹۍزیو۔